اوم نمو نارائن، گیتا گیان کی جے، گیتا ماتا کی جے۔ گیتا گیان۔ یُس زن انتہ کرنس شُدھی کرنس سۭتۍ سۭتۍ کلیانُک مارگ چھُ درشِت کران، تتھ منٛز چھِ وٕنکیٚنس أسۍ 10مہِ ادھیایہِ ہُنٛد ترٛیٚیِم شلوک اُچارن کران۔ کیازِ اَسہِ پوٚر اوترٕ بھوٗمِکایہِ سۭتی کہِ 1 پٮ۪ٹھٕ 7مِس شلوکس تام چھُ بھگوان وِبھوٗتی تہٕ یوگ شکتین ہُنٛد ورنن کران، پنٕنۍ وِبھوٗتی تہٕ یوگ شکتی۔ تَمہِ کُے پوٚر اَسہِ راتھ کِس شلوکس منٛز تہِ کہِ میٲنۍ اُتپتی پرکٹ گژھُن، یہِ نہ چھِ دیوتا زانان، نہ مہرشی زانان۔ از وٕچھو ترٛیٚیمِس منٛز کیٛاہ چھُ شلوکس منٛز بھگوان ونان۔ یہِ کرو اُچارن، تُہۍ تہِ کٔرِو۔ یو مامجم انادم چ ویتی لوک مہیشورم۔ اسموڈھا سمرتیشو سرو پاپی پرموچتے۔ یو مامجم انادم چ ویتی لوک مہیشورم۔ اسموڈھا سمرتیشو سرو پاپی پرموچتے۔ ییٚمہِ شلوکُک ارتھ چھُ، یُس منُشہِ مےٚ اجنما زانہِ، انادی زانہِ، سمپوٗرن لوکن ہُنٛد مہان ایشور زانہِ اور درٛڑتا سان مانہِ تہِ، زانُن تہِ تہٕ مانُن تہِ، سُہ چھُ منُشن منٛز اسموڈھا گوٚو وِدوان، جانکار، سروگیہ، تہٕ سُہ چھُ سمپوٗرن پاپو نِش مُکت گژھان۔ واہ واہ واہ، کیٛاہ چھُ بھاو! بھگوان چھُ مُکتی یژھان کرُن سارنٕے، ییٚمہِ جنجالہٕ تلہٕ مۄکلُن، مگر زیٖو چھُنہٕ پوٗرٕ تیار اَمہِ خٲطرٕ کِہیٖنۍ تہِ۔ ترٛیٚیِم شلوک چھُ سپشٹ کران بھگوان کہِ نہ، بھگوان چھُ پوٗرٕ یژھان کہِ زیٖوس کلیان کرُن، یہِ گوٚژھ مُکت گژھُن یتھ جنمس منٛزٕے۔ اور یہِ چھُ مہتوپوٗرن شلوک امہِ کِنۍ تہِ، تہٕ بیٚیہِ چھُ یہِ امہِ کِنۍ تہِ کہِ یہِ چھُ 18 شلوکی گیتا جی ہُنٛد 10ہِم شلوک۔ یۄس اشٹادش شلوکی گیتا جی چھِ، پرٛٮ۪تھ کُنہِ ادھیایہِ منٛز اکھ اکھ شلوک، یہِ چھُ 10ہِم شلوک امہِ 18 شلوکی گیتا جی ہُنٛد۔ تمہِ کِنۍ تہِ چھُ یہِ مہتوپوٗرن، کیازِ یِم چھِ ژٲرِتھ کٔرمٕتۍ یِمو یِم شلوکن منٛز۔ کیازِ اتٮ۪تھ چھُ یہِ ژھوٚٹ فارمولا بھگوان ونان کہِ یُس مےٚ زانہِ اجنما، انادی، بہٕ چھُس لوکن ہُنٛد مہیشور، سُہ ہسا چھُ بڑٕ سروگیہ، سُہ گژھِ سروِ پاپو نِش مُکت۔ یہِ چھُ، مگر یہِ چھُ زانُن تہِ تہٕ مانُن تہِ۔ انادی چھِ تس ونان یُس آدی رہِت آسہِ تہٕ سارنٕے ہُنٛد کارن آسہِ، تٔمِس چھِ انادی پرماتما ہس ونان۔ کیازِ پرماتما سُنٛد آدی کتہِ چھِ پتہ، کتہِ پٮ۪ٹھ چھُ آمُت؟ پرماتما چھُ پرٛٮ۪تھ وقتہٕ پرٛکٹ گژھان۔ پرٛٮ۪تھ وقتہٕ چھُے سُہ۔ اور کارن تہِ چھُ ساروٕے کُس، سارنٕے ہُنٛد کارن تہِ چھُ۔ یتھ منٛز چھُ یِہے بھگوان ونان کہِ یو مام اجنما انادم چ اجم انادم چ ویتی لوکا مہیشورم۔ چ ویتی لوکا مہیشورم۔ یُس اجنما، جنم رہت، اج تہٕ جنم رہت، انادی۔ بھگوان چھُ انادی تہٕ کالن ہُنٛد تہِ کال۔ تتھ کالاتیت بھگوانس منٛز چھُ کالہٕ سُنٛد تہِ چھُ سُہ آدی تہٕ انت۔ بھگوانس منٛز چھُ، تس منٛز چھُ کالُک تہِ انت تہٕ آدی تہِ گژھان۔ کال تہِ چھُ آدی تٔمِس تہِ تہٕ انت، مگر بھگوانس چھُنہٕ۔ اجنما انادی لوکو مہیشورم۔ بھگوان چھُ پننہِ یوگہٕ مایا سۭتۍ نانا روٗپن منٛز پرکٹ گژھان۔ یہِ چھُ پنٕنۍ یوگہِ مایا ہٮ۪وان کٲم۔ یوگہٕ مایا سۭتۍ چھُ یہِ الگ الگ روٗپن منٛز پرکٹ گژھان، اوے چھِ أمِس اجنما ونان۔ بھگوان کرشن ییٚمہِ ساتن آو، یوگہٕ مایاہہِ دِژ أمۍ آجا، ژٕ کیٛاہ کرکھ؟ قٲد خانہٕ منٛز کِتھ کٔنۍ کڑکھ مےٚ؟ پتہٕ کِتھ کٔنۍ نِیِو تُہۍ یہِ؟ پتہٕ کٔنۍ نِیِو گوکل؟ پتہٕ تَتہِ چھِ آسہِ جسودایہِ نِش اکھ کنیا، سۄ أنۍزِہون واپس۔ یہِ کٔر سٲرٕے یوگہٕ مایاہہِ کٲم۔ اَمے یوگہٕ مایاہہِ سۭتۍ یۄس أمِس وِزِ وِزِ ڈٮ۪کھِ روزان چھِ، أمۍ سٕنٛزِ آگیایہِ منٛز تتپر چھِ روزان، تَمی سۭتۍ چھُ یہِ وِزِ وِزِ پرکٹ گژھان، اوتار ہٮ۪وان، أمِس چھِ اجنما ونان۔ باقین جیٖون ہٕنٛدۍ پٲٹھۍ چھُنہٕ بھگوان سُنٛد جنم کینٛہہ۔ پننٮ۪ن بھکتن سۄکھ دیُن، دھرمٕچ ستھاپنا کرٕنۍ، کیول جنم دھارنٕچ لیٖلا کرٕنۍ۔ اتھ کتھِ شرٛدھا تہٕ وِشواسس سۭتۍ ٹھیٖک ٹھیٖک سمجھُن تہٕ اتھ منٛز ذرا تہِ بیٚیہِ کینٛہہ سندیہ چھُنہٕ کرُن، یِہوٚے گوٚو بھگوان سُنٛد اجنما زانُن تس۔ یُس ہسا مےٚ اجنما زانہِ کہِ بہٕ چھُس جنم رہِت۔ جنم چھُنہٕ یِوان بھگوان سُنٛد وننہٕ۔ ییٚمہِ ساتہٕ بھگوان زٮ۪وان چھُ، أمِس چھِنہٕ ونان کہِ زاو ہسا، بھگوان نے جنم لیا، یہِ چھُنہٕ یِوان وننہٕ، بلکہِ بھگوان گوٚو اوترِت۔ اوترِت گوٚو، یُس زٮ۪وان چھُ، سُہ جنم چھُ تٔمِس ونان، یُس ماجہِ نِش گربھ ہیٚیہِ سیٚدِ سیوٚد۔ یہِ گوٚو پرکٹ قٲد خانس منٛز سیوٚد۔ چتُربھُجی سوروٗپس منٛز دیُتُن درشُن دیوکی واسُدیوس۔ چمتکار وُچھ تِمو، گیان آو تِمن کہِ نہ، وۄنۍ چھُنہٕ اَسہِ پرواے کینٛہہ، یہِ چھُ ساکشات پرم برہم پرمیشور اَسہِ نِش۔ پتہٕ دِژٕن تِمن بیٚیہِ مایا تِژھ دٲرِتھ کہِ پتہٕ بنیو بیٚیہِ لۄکُٹ بچہِ شُر اکھ۔ کیٛازِ لیٖلا ٲس سٮ۪ٹھاہ زیٖٹھ کرٕنۍ، تہٕ اگر یہِ پتہ لگہِ ہے تِمن یہِ چھُ برٛہم، تیٚلہِ کِتھ کٔنٮ۪تھ گژھِ ہے؟ یی گوٚو جسودایہِ سۭتۍ تہِ یِتھَے کٔنۍ۔ جنم رہِت، جنم ہٮ۪تھ تہِ چھُ جنم رہِت سُہ۔ یُس ہسا مےٚ یِتھ کٔنۍ زانہِ کہِ نہ، بہٕ چھُس نہٕ جنم ہٮ۪وان، بہٕ چھُس اوتٔرِتھ گژھان پننہِ یوگہٕ مایایہِ سۭتۍ پرٛکٹ، پننہِ اِچھا ییٚمہِ ساتہٕ مےٚ گژھِ۔ یُس مےٚ زانہِ تہِ تہٕ مانہِ تہِ، زانُن تہٕ مانُن۔ یُس اکھ یہِ زانہِ مےٚ تہٕ پتہٕ مانہِ، گوٚو تتھ پٮ۪ٹھ عمل کرِ، تتھ پٮ۪ٹھ پکہِ کہِ نہ، بھگوان چھُنہٕ سادھارن منُش کینٛہہ تہِ۔ چل، سادھارن مانوی سٕنٛز لیٖلا کٔر تٔمۍ، مگر تمہِ پتہٕ ما مانہون سُہ سادھارن مانو چھُ، یُس شیٚیی دۄہہِ پوٗتنا راکشسی سنہار کرِ، سُہ چھا سادھارن شُر تیٚلہِ؟ زانُن تہِ چھُ بوٚڑ کتھ تہٕ مانُن تہِ چھُ بوٚڑ کتھ۔ یوٚتام نہٕ زاننس سۭتۍ مانُن آسہِ، توٚتام دی نہٕ زاننہٕ سۭتۍ کٲم، نیرِ نہٕ تمہِ سۭتۍ۔ گرس منٛز اگر ونو کٲنٛسہِ، یہِ ہسا چھُ زیُٹھ ییٚتٮ۪تھ، أمِس چھُ آدر ستکار کرُن۔ زون تٔمۍ یہِ۔ زون تٔمۍ یہِ کہِ یہِ ہسا چھُ زیُٹھ، أمِس چھُ آدر ستکار کرُن۔ مگر تیٚلہِ گژھِ تٔمِس، ییٚلہِ تٔمِس مانن تہِ پتہٕ۔ ووٚن ساروٕے، ہسا یہِ چھُ، مگر مانُن تہِ چھُ پتہٕ، تیٚلی کرن تٔمِس آدر ستکار۔ تِتھے کٔنۍ چھُ بھگوان ونان ییٚتٮ۪تھ اجنما۔ یُس مےٚ اجنما زانہِ، انادِم زانہِ، انہادی۔ کہِ میون آدی تہٕ انت چھُنہٕ۔ کالاتیت، کال ییٚمِس ادھیٖن چھُ۔ بھگوان چھُ سارنٕے ہُنٛد آدی کارن، مہاکارن۔ تِمن چھُنہٕ آدی کانٛہہ تہٕ نہ چھُ انت کانٛہہ۔ تِم چھِ نِتہِ، بھگوان چھُ نِتہِ، سدا تہِ۔ انہِ پدارتھن ہٕنٛدۍ پٲٹھۍ چھُنہٕ تِمن کال وِشیش سۭتۍ تٔمۍ سُنٛد آرمبھ کینٛہہ تہِ۔ یہِ کتھ چھِ شرٛدھا تہٕ وِشواس سۭتۍ ٹھیٖک ٹھیٖک سمجھِنۍ۔ تہٕ بھگوانس گوٚو یہِ مانُن انادی۔ پتہٕ چھُ ونان کہِ چ ویتی لوکہ مہیشورم، یِم تہِ ایشور کوٹی منٛز گٔنٛزراونہٕ چھِ یِوان، اِندر، ورُن، یم، پرجاپتی آدِ لوکپال چھِ، بھگوان چھُ تِمن سارنٕے ہُنٛد ایشور۔ سُہ چھُ سارنٕے ہُنٛد نینتا، پٮ۪ٹھٕ کنٹرول کرن وول۔ پریرک چھُ، کرتا چھُ، ہرتا چھُ، دھرتا چھُ۔ ہر پرکٲرۍ چھُ سُہ برن پوشن یِہُنٛد کران، سنرکشن کران، رکشا کران۔ سرو شکتیمان پرمیشور چھُ سُہ۔ یہِ کتھ شرٛدھا پوٗروک سنشے بغٲر ٹھیٖک ٹھیٖک سمجھُنُے گوٚو بھگوان زانُن کہِ یہِ چھُ سرو لوکہ مہیشورم، سارنٕے لوکن ہُنٛد مہیشور، سارنٕے لوکن ہُنٛد مٲلِک۔ بھگوان چھُ سارنٕے لوٗکن ہُنٛد ایشور، ارتھات سۄرگہٕ، پرتھوی تہٕ پاتال، یِم زن ترٛلوکی یۄس زن چھِ۔ تتھ ترٛلوکی منٛز یِم تہِ پرانی چھِ، تِمن پرانین پٮ۪ٹھ شاسن کرن وول، الگ الگ ادھکار پراپت کرن وٲلۍ یِم تہِ ایشور چھِ، یِم تہِ تتہِ شاسن کرن وٲلۍ چھِ، تِمن ہُنٛد ایشور چھُ مہان ایشور بھگوان۔ یہِ زاننُے گوٚو سرو لوکا مہیشورم زانُن۔ پتہٕ چھِ ونان، اسموٗڑھا س مرتیشو سرو پاپے پرمُچتی۔ یِتھٮ۪ن پُرشن مనుشن منٛز اسموٗڑھ ونُن، ییٚتنسن سمپوٗرن پاپو نِش مُکت گژھُن، امیُک ابھِپراے کیٛاہ چھُ؟ بھگوان چھُ ونان، بھگوانن ووٚن پٮ۪ٹھ کنہِ کہِ اجنما، انادی تہٕ لوکا مہیشورم۔ امہِ زاننُک پھل ہاونہٕ خٲطرٕ چھُ ییٚتنس یہِ آمُت وننہٕ کہِ زگتُک سارنٕے منشن منٛز یُس پُرُش پیٚٹھمہِ حسابہٕ یہِ اَسہِ پوٚر، تمہِ پرکٲرِ بھگوان سٕنٛدِس پربھاوس ٹھیٖک ٹھیٖک زانہِ، سُے گوٚو واستوس منٛز بھگوانس زانُن۔ اور یُس بھگوانس زانان آسہِ، سُے چھُ اسموٗڑھا۔ سُہ چھُنہٕ موٗڑ کینٛہہ تیٚلہِ، سُہ چھُ سروگیہ۔ شیش باقٕے چھِ سٲری موٗڑٕے تیٚلہِ، یِم نہٕ تس زانن۔ اور یِم بھگوان سٕنٛدِس تتوس ٹھیٖک ٹھاک سمجھن، سوبھاوِک چھِ تِمن منشہِ جیٖونُک اموٗلیہ سمے ہر پرکٲرۍ نِرنتر بھگوان سٕنٛدِس بھجنس منٛزٕے لگان۔ وِشیی لوٗکھ یِم چھِ، تِہنٛدۍ پٲٹھۍ بھوگن ہٕنٛدِ سۄکھٕ خٲطرٕ سمجھُن، تِمن منٛز پھٔسِتھ چھِنہٕ تِم روزان۔ اس لیے چھِ تِم ییٚتھۍ جنمس منٛز تہٕ پوٗرٕ جنم کٮ۪ن سارنٕے پاپو نِش سروتھا مُکت گٔژھِتھ سہج آسٲنی سان پرماتما پراپتی کران۔ بھگوان چھُ اج اوِناشی لوکا مہیشورم تہٕ سرو پاپو نِش مُکت گژھان، جنم رہِت، ناش رہِت۔ کِنچِت ماتر تہٕ پرِورتن چھُنہٕ تٔمِس گژھان کینٛہہ۔ اجنما ٲسِتھ، اوِناشی ٲسِتھ تہِ چھُ سُہ سارنٕے ہُنٛد مہیشور۔ یُس یہِ دृڑھتا سان مانہِ، سندیہ تھاوِ نہٕ کٕہٕنۍ تہِ، اور تٔمۍ سٕنٛز یتھارتھ روٗپس منٛز بھگوان سنساری برہمانڈُک مٲلِک زانہِ اور سنسار کھٮ۪نہٕ بوٚنٛگُر زانہِ، تٔمِس چھُ ایکماتر بھگوانس منٛز اپناپن، پنٕنۍ یار گژھان تہٕ پاپو نِش مُکت گژھان۔ اور یُتھ موٗڑ رہِت یُس زن چھُ یہِ پُرُش آسان، اسموٗڑھا منُش، بھگوان سٕنٛدِ تتوٕ سۭتۍ اجنما، اوِناشی تہٕ لوکا مہیشورم زانان چھُ، سُے چھُ پاپو نِش مُکت گژھان۔ تٔمۍ سٕنٛدۍ سٲری کرم، سنچِت کرم، تِم چھِ نشٹ گژھان۔ اسموٗڑھتا گوٚو یِہے چیٖز کہِ سنسار شریٖر چھُنہٕ کُنہِ ساتہٕ تہِ کٲنٛسہِ سۭتۍ ہٮ۪کان روٗزِتھ۔ یہِ واستوِکتا زاننی چھِ سروگتا، اسموٗڑھتا۔ اگر نہٕ یہِ واستوِکتا زانہِ کانٛہہ، سُہ گوٚو سموٗڑھ تیٚلہِ۔ اور یِتھِس اسموٗڑھ پُرشس چھِ سگُن، نِرگُن، ساکار، نِراکار روٗپُک تتو سان چھُ سُہ زانان اور بھگوان ونان، تٔمِس چھُ میانہِ لیٖلایہِ رہسیہ پربھاو ایشوریہ سورُے سمجھ یِوان، تٔمِس چھُنہٕ پتہٕ کِنچِت ماتر تہِ کینٛہہ روزان، سُہ چھُ ساروی نِش پاپو نِش مُکت گژھان۔ مُکت گٔژھِتھ چھُ سُہ مے پراپت گژھان پتہٕ۔ بھگوان چھُ یہِ پنُن بیٛاکھ بجر، بیٛاکھ وِبھوٗتی ونان، پنُن پربھاو ونان۔ یہِ اوس ترٛیٚیِم شلوک۔ پتہٕ وٕچھو ژوٗرمہِ شلوک پٮ۪ٹھٕ پٲنٛژمِس شلوکس منٛز کیٛاہ چھُ بھگوان برونٛٹھ کُن ونان، کرشنم وندے جگت گُروم۔